یہ امپورٹنٹ ویڈیو سانین ماجن تو بینین خطر اگر تو تو چو جامعہ مسجد سری نگر وزٹ کران ایز ہندن دوہن ہوشیار روزو تل سترک روزو پانین چاندن تو پانین بیگن تھجو ہیز بے تھجو سون زیادہ لگت کی پتم لکش عز پہ تیس ایٹ لیسٹ وہ فون اردہ وہ فون ویس اہس ہسا نیوک بیگ مز پوسہ ژور اہس ہسا نیوک سون ژور یہ ازیک فون آج بڑ عید تو یہ یمس بین چک 10,000 روپیے پاؤچ مز کڑمت بس تو انسانیت یم تہ ناظرین یہ ویڈیو وچن وچ ویڈیو کرتو شیئر تاکہ یہ وات سانین تمن ماجن بینین تان یہ وزٹ کران خاص طور جامعہ مسجد سری نگرس مز تو بیم گردو نوا لال چوکس مز یہ گیدرنگ آپ رف چان سون مت تو زیادہ لگان بی مت تو زیادہ پوس تھا ست کن یت ویڈیوس مز تہ کوتاہ دہ ساس پرسس اچھا واپس غریب پرسس مز چلو کھ پرسس مزھ اچھا تھی کیا چھو لکن ون کہ یور اگر زنان بند تھا اچھا خدا خیر.